اللهم صل على محمد وآل محمد۔ جابر بن عبداللہ کران روایت۔ جابر بن بوٗزِتھ ؤنۍ زِ یہِ حضرت سُنٛد دوست دار۔ حضرت سُنٛد دوست جابر بن عبداللہ کران روایت، جابر بن عبداللہ دوست دارا ترٛاوُن۔ حضرت سُنٛد اللهم صل على محمد وآل محمد۔ جابر بن عبداللہ حضرت سُنٛد برج امامتس کرٕنۍ زیارت۔ برج امامتس فاطمہ زہرا۔ آس بہٕ خدمتِ اللهم صل على محمد وآل استاد، مےٚ گژھِ معٲفی۔ یہِ ٲس بشارت آمٕژ دِنہٕ جابر بن عبداللہ۔ ژٕ ہسا کرکھ کٔمۍ سٕنٛز زیارت؟ پٲنٛژِم امام احمد باقر۔ تتھ خدمتس منٛز۔ ؤلِو أسۍ تہِ چھِ یتھ حضرت زہرا سٕنٛز خدمت۔ دٮ۪و خۄدا کرِ سٲنۍ مُشکِل آسان۔ آمین۔ برج امامتس۔ آس بہٕ خدمتِ فاطمہ۔ اللهم صل على محمد۔ ذاکرینن چھِ مرثی پرٕنۍ۔ برج درجہِ امامت۔ آس بہٕ خدمتِ فاطمہ۔ در امامتٕچ رٔٹِتھ در دست، لوہا خۄش دیٖدار۔ کیٛاہ ہاو پیش أمۍ سٕے شیرِ خۄدا۔ کوٚر تٔسۍ شاہس زیر و زبر۔ کمرہ مرگن پھُٹرنس کام۔ کِتھ پٲٹھۍ درٛاو شیرِ خۄدا سۄرگہٕ؟ کِتھ پٲٹھۍ امام حسین علیہ السلامس یلہٕ کران؟ کیٛاہ کوٚر مرگن شیرِ خۄدا؟ کوٚر تٔسۍ شاہس زیر و زبر۔ کمرہ مرگن پھُٹرنس کام۔ ییٚلہِ گُرِ پیوس کورِ مول امام حسین۔ ییٚلہِ گُرِ پیوس کورِ مول امام حسین۔ تنہا روٗد۔ ییٚلہِ گُرِ ییٚلہِ گُرِ پیوس کورِ ہول گٔنٛڈۍ نۄمے ما لیلہٕ کٔرِنس۔ ہول گٔنٛڈۍ نۄمے ما لیلہٕ۔ قداوار سیوٚد وۄتھو، دۄکھٕ لدس مےٚ تھاوان تمو۔ قداوار سیوٚد۔ محفلس منٛز۔ گرا حضرت عباس علیہ السلام نِس گرا امام حسین علیہ السلام نِس ودنس پٮ۪ٹھ لیلہٕ کران شیرِ خدا۔ ہول گٔنٛڈِتھ نمے مانہِ۔ یہِ چھُ کربلا کِس مٲدانس منٛز، مگر ییٚلہِ رز کٔرِتھ یِیِکھ اہیور علیہ السلام، جناب زینب چھِ یِمن دپان، یِم زنجیٖر مت کٔرۍتو بیمارِ، یِم بیمارِ کربلا چھِ ونان، یِم پۄکھدٕ تُہۍ زنجیٖر کران چھِو، یِم زنجیٖر تہِ کٔرۍتو مے۔ مگر ابن سعد چھُکھ ونان، دپان چھُکھ، یِم تۄہہِ معصوم چھِو، بہٕ کرٕ یِمن تہِ زنجیٖرٕ، یِم گژھن یِموٕے زنجیٖرو سۭتۍ مَرٕنۍ۔ مگر کیٛاہ چھُکھ ونان ابن سعد؟ زِندَے آسہِ ہو پنُن بابہٕ بادشاہ۔ یہِ چھُ ابن سعد ونان جناب زینبس، یہِ زنجیٖرو سوا چھُم گواہ خۄدا، سُہ تہِ تھاوہنو نہٕ ژٕ چھَکھ وَنان زنجیٖر، یا بیمارِ کربلاہَس وَنان، یا اِمام، ژٕ چھَکھ دَپان زنجیٖر مہٕ کَر جناب زینبس۔ اگر پنُن باب زِندٕ آسہِ ہو، تٔمِس تہِ کرہو زنجیٖر۔ زِندٕ آسہِ ہو پنُن باب بادشاہ۔ قسم آوان ابن سعد ملعون۔ چھُم گواہ خۄدا، سُہ تہِ تھاوہنو نہٕ مگر جناب زینب کِتھ پٲٹھۍ وَنان؟ ییٚلہِ جناب زینبن یہِ بوٗز، بوٗزِتھ زینب کبریٰ لہرا بڑِ ترٛایہِ بوٗزِتھ زینب کبریٰ لہرا بڑِ ترٛایہِ لیلہٕ کران وۄنۍ یہِ پیوم آسمانا، گوم طوفان پیوم۔ وَن بیٚیہِ، وَن بیٚیہِ۔ گوم طوفان پیوم۔ جناب زینب کیٛاہ وَنان؟ تَس خاب دِیِو، کِتھ پٲٹھۍ وَنان جناب زینب؟ وَدان پانو، مےٚ چھا زِندٕ امام حسین؟ تَس ؤنِو علی اکبر سوزہَس، مےٚ چھا زِندٕ امام حسین؟ علی اکبر۔ مےٚ چھا زِندٕ امام حسین؟ پننِس پانس تسلا دِوان جناب زینب۔ مےٚ چھا زِندٕ امام۔ امام حسین۔ تَس ووٚن علی اکبر سوزس، علی اکبر۔ بہٕ کیٛاہ وَنہٕ ہس؟ سُہ کیٛاہ وَنہِ؟ بٲے جان یوٗرۍ یہِ تَمو، ییٚتہِ مۄکلٲیِتھ نہِ تَمو۔ بٲے جان یوٗرۍ۔ بٲے جان یوٗرۍ۔ کیٛاہ وَنان شیرِ خۄداے سٕنٛز؟ مےٚ چھا زِندٕ، مےٚ چھا زیُٹھ بوے شاہ حسن۔ کیٛاہ کران وۄنۍ یہِ زہرا؟ تس کوٚرمُت برونٛٹھٕے زہر۔ مےٚ چھا زِندٕ شاہ حسن، تس کوٚرمُت برونٛٹھٕے زہر۔ قٲد خانہ سُے زِندٕ آسہِ ہے، بہٕ کڑٕ ہن قٲد۔ سُے زِندٕ آسہِ ہے، بہٕ کڑٕ ہن قٲد۔ اَکہِ اَکہِ یاد کران جناب زینب سارنٕے، کِتھ پٲٹھۍ وَنان؟ دَپہٕ ہا تُہٕنٛدِس ییٚتِمَس شاہ قٲسمَس، بہٕ دَپہٕ ہا تُہٕنٛدِس ییٚتِمَس شاہ قٲسمَس۔ گُلۍ گنٛڈ مٕژر تَمو، تس پانس مٲنٛزِ گُلِس پٮ۪ٹھ۔ گُلۍ گنٛڈ مٕژر۔